اَسہِ حظ چھُنہٕ کانٛہہ بَتَے، اَسہِ کٔرِو مدد۔ أسۍ حظ چھِ غریٖب۔ اَسہِ حظ چھَنہٕ جاے کِہیٖنۍ، اَسہِ کٔرِو حظ مدد۔ أسۍ حظ اَنو نٔو جاے، بیٚیہِ اَنہٕ ہا بہٕ نٔے پَلو۔ مےٚ نہ حظ، نہ چھُ کانٛہہ زٔمیٖن، نہ چھُم زِراعت، نہ چھُم کانٛہہ سہارٕ۔ بہٕ حظ چھَس واریاہ غریٖب، بہٕ ژھٕنِس وٲرِو تہِ کٔڑِتھ۔ بہٕ حظ ژھٕنِس وٲرِو تہِ کٔڑِتھ۔ مےٚ چھُ گَرِکیو ترٛوومُت یہِ شَڈٕ بٲے۔ یہِ تہِ چھُم تٔمۍ سُنٛدُے۔ اگر سُہ وٕنہِ ویٚژھِ، سُہ حظ کَڑِ مےٚ وٕنہِ ییٚمہِ شَڈٕ منٛزٕ۔ مےٚ نہ حظ چھُنہٕ پَنُن ٹوٹَل کِہیٖنۍ۔ بہٕ حظ چھَس وۄنۍ یی یَژھان وَنُن، اگر کانٛہہ مدد کَرِ خۄداے سٕنٛدِ رضا خٲطرٕ، کیٛازِکہِ تٔمِس حظ یی تَمیُک اَجر ٲخرَتَس منٛز۔ بہٕ چھُس مُسلمان بایَن وَنان، اگر تُہۍ اَسہِ کٔرِو اِمداد کینٛہہ خۄداے سٕنٛدِ رضا خٲطرٕ، کیٛازِ أسۍ چھِ واریاہ مِسکیٖن ییٚتہِ نَس، اَسہِ حظ چھِ واریاہ لاچٲری ییٚتہِ گَرَس منٛز، اَسہِ حظ چھُنہٕ کُنہِ ساتہٕ آسان بَتہٕ تہِ حضرت کِہیٖنۍ۔ اگر بہٕ زَن یِم مُسلمان بٲے کَرَن خۄداے سٕنٛدِ رضا خٲطرٕ اَسہِ کینٛہہ مدد، تہٕ أسۍ تہِ بَناوہا کینٛہہ حضرت۔ مےٚ چھِ یہِ بٔچِنۍ حظ، کیٛازِ یہِ چھِ گژھان دۄہ کھۄتہٕ دۄہ بٔڑ حظ۔ بہٕ چھُس وَنان، ییٚمِس بٔچی کیٛاہ تھاوٕ بہٕ پَتھ کُن حظ؟ اگر یِم مُسلمان بٲے کَرَن مدد اَسہِ، أسۍ چھِ شُکُر گُزار یِہُنٛد، کیٛازِ یِم کَرَن یَتھ اَسہِ مدد ییٚمِس کورِ پٮ۪ٹھ۔ اللہ تعالیٰ دِیہِ یِمَن تہِ اَجر، پروردگار کَرٮ۪کھ جنتَس منٛز جاے پَگاہ، اگر اَسہِ کَرَن یِم اِمداد ییٚمِس کورِ ہِنٛدِ رضا خٲطرٕ، کیٛازِ ییٚمِس کورِ کُن دِن نظر، یہِ کۭژاہ یہِ کوٗر چھِ واریاہ پَتھر۔ حضرت، اَسہِ چھَنہٕ آسان، مےٚ چھُنہٕ آسان کُنہِ ساتہٕ رۄپیہِ 10 تہِ کِہیٖنۍ۔ بہٕ چھُس واریاہ تنٛگ حظ گژھان، مےٚ چھِ پانَس تہِ پرٛابلِم، واریاہ پرٛابلِم چھِ مےٚ حضرت، مان ژٕ، بہٕ چھُس نہٕ ہٮ۪کان مٔزوٗرۍ دۄہ کٔرِتھ کِہیٖنۍ حظ۔ وۄنۍ چھُس بہٕ وَنان یِمَن مُسلمان۔ زٔمیٖن زِراعتا کیٛاہ چھُو تۄہہِ؟ اَسہِ نہ حظ ٹوٹل حضرت کِہیٖنۍ حظ، اَسہِ چھُنہٕ کِہیٖنۍ حظ۔ اگر وۄنۍ کانٛہہ سہارا کَرے تہٕ أسۍ تہِ کَرٕہا کینٛہہ گُزار۔ تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ شَڈَس منٛز بَسان؟ اَسہِ حظ گٔے لگ بگ 8 ؤری حظ یَتھ شَڈَس منٛز۔ اَسہِ حظ چھِ تۭر تہِ لَگان وَنٛدَس منٛز حظ، یَپٲرۍ چھِ یِوان جانوَر تہِ، أسۍ چھِ کھۄژان حظ روٗد کِس۔ کیٛازِ بہٕ چھُس نہٕ بہران حضرت کُنہِ تہِ جایہِ بیٚہنَس راتَس کِہیٖنۍ، کیٛازِ یِمَن عیال کہِ خٲطرٕ۔ بہٕ چھُس آسان راتَس تہِ بیدارٕے حضرت، کیٛازِ یَپٲرۍ چھِ گژھان ٹھوٚک حظ، أسۍ چھِ پریشان حظ گژھان۔ اگر یِم مُسلمان بٲے کَرَن مدد، یِمَن کَرِ پروردگارِ عالمیٖن جنتَس منٛز پگاہ جاے۔ بیٚیہِ کَرَن اَسہِ تہِ ہیٚلٕپ کَرَن مُسلمان بٲے، کیٛازِ أسۍ چھِ واریاہ مِسکیٖن لاچار، کیٛازِ یِم کَرَن اَسہِ اِمداد، کیٛازِ یہِ کوٚروٕ تۄہہِ پنٛنے گَرِ حج حضرت، اگر تُہۍ اَسہِ کٔرِو اِمداد۔ بہٕ حظ چھَس وۄنۍ یی یَژھان وَنُن، اگر کانٛہہ مدد کَرِ خۄداے سٕنٛدِ رضا خٲطرٕ، کیٛازِکہِ تٔمِس حظ یی تَمیُک اَجر ٲخرَتَس منٛز۔ ناظریٖن، تۄہہِ وٕچھِو، مطلب، یِہٕنٛز سٹوری بوٗزِو تۄہہِ پانَے۔ یِمو کوٚر تۄہہِ برونٛٹھ کَنہِ پانَے اِظہار پَنٕنۍ حال، یِم، مطلب، یِمَن یِہِنٛدِس دِلَس منٛز ٲسۍ وٕنِس تام پٔتمیو 8-9 ؤریو پٮ۪ٹھ۔ آز ووٚن یِمو تۄہہِ برونٛٹھ کَنہِ۔ مےٚ چھےٚ اُمید کہِ تُہۍ سٲری کٔرِو یِمَن مدد، دِل کھوٗلِتھ کٔرۍزیو یِمَن مدد۔ بیٚیہِ چھُس بہٕ تِمَن بایَن کَران گُزٲرِش، یِم، مطلب، یِم FB page چھِ چلاوان یا یوٗٹیوٗب چَنلہٕ چھِ چلاوان، اگر تِم یہِ ویٖڈیو اَپلوڈ کَرَن، نو کاپی رایٹ، کٕہٕنۍ تہِ اِشوٗ آسہِ نہٕ، تِم ہٮ۪کَن یہِ ویٖڈیو اَپلوڈ کٔرِتھ، کیٛازِکہِ یہِ چھِ وٕنکیٚنَس اَکھ سۄ کنڈِشن ییٚتہِ نَس اگر یَتھ وٕنکیٚنَس لَگَن یَتھ کامہِ منٛز اَسہِ یِم ضوٚرَتھ، اِنشاء اللہ الرحمن، اللہ تعالیٰ دِیہِ تِمَن تہِ تَمیُک فٲیدٕ۔ بیٚیہِ یُس یہِ ویٖڈیو شِیر کَرِ، باقیَن لُکَن تام واتنایہِ، کیٛاہ پَتہ، مطلب، تُہٕنٛدِ شِیر کَرنہٕ سۭتۍ ما کَرِ بیٚیہِ کانٛہہ ڈونیٹ یِہِنٛدِس اٮ۪کاوُنٛٹَس منٛز۔ یِہُنٛد اٮ۪کاوُنٛٹ نمبر تھاوو أسۍ ڈِسپٕلے پٮ۪ٹھ دِتھ۔ اَتھ اٮ۪کاوُنٛٹَس منٛز کٔرِو تُہۍ مدد۔ اٮ۪کاوُنٛٹ کاپی تہِ آسہِ، تَمیُک فوٹوگراف تھاوو أسۍ سِکریٖنَس پٮ۪ٹھ دِتھ، اٮ۪کاوُنٛٹ نمبر تہِ تھاوو سِکریٖنَس پٮ۪ٹھ دِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یِمَن کٔرۍزیو مدد۔ باقٕے السلام علیکم۔